أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام علیکم ورحمۃ اللہ وبرکاتہ پیارے بچوں أسۍ پران چپٹر لائٹ تو اوتر دیت مےٚ تۄہہِ بریف اکھ انٹروڈکشن رِگاڈِنگ لائٹ کیاہ گٔے کہِ لائٹ کۭژاہ چھِ سانہِ خٲطرٕ ضروٗری تہٕ آز پَرو أسۍ اَمیُک دوٚیِم ٹاپِک اکھ لاز آف رِفلیکشن کیاہ گٔے Laws of reflection kya go? The laws of reflection states that when a ray of light reflects off a surface, the angle of incidence is equal to the angle of reflection. The way you say last year, law of reflection, yes, I should state kara, yes, I should wana, yel te se ka ray of light pe ma kunti surfaces pet. Malo kunti surface مِرَر آسیٛا سُہ بیٚیہِ کانٛہہ چیٖز آسیٛا تہٕ یُتھُے ہَسا سُہ تَتھ پٮ۪ٹھ چھُ پٮ۪وان تہٕ یہِ ہَسا چھِ یُس اَتہِ اینٛگٕل چھُ بَنان اینٛگٕل آف اِنسِڈٮ۪نٕس سُہ ہَسا چھِ آسان اِکوَل ٹُو اینٛگٕل آف رِفلٮ۪کشَن گوٚو یہِ ہَسا چھِ کُس وَنان لا آف رِفلٮ۪کشَن یُس ہَسا ییٚلہِ تہِ ہَسا کانٛہہ رے آف لایٹ رِفلٮ۪کٹ کَرِ کُنہِ سَرفیس پٮ۪ٹھ سوری تَتہِ یُس اینٛگٕل آف اِنسِڈٮ۪نٕس آسہِ سُہ ہَسا آسہِ برابر کَتھ اینٛگٕل آف رِفلٮ۪کشَن دَ اینٛگٕل بِٹویٖن دَ نارمَل اینٛڈ اِنسِڈٮ۪نٛٹ رے اِز کالڈ دَ اینٛگٕل آف اِنسِڈٮ۪نٕس سُہ اینٛگٕل یُس ہَسا بِٹویٖن نارمَل ریز تہٕ اِنسِڈٮ۪نٛٹٕس ریز منٛز باغ بَنہِ تَتھ چھِ أسۍ وَنان اینٛگٕل آف اِنسِڈٮ۪نٕس دَ اینٛگٕل بِٹویٖن دَ نارمَل اینٛڈ دَ رِفلٮ۪کٹِڈ رے اِز نون ایز اینٛگٕل آف رِفلٮ۪کشَن سُہ اینٛگٕل یُس ہَسا بِٹویٖن کَتھ بَنہِ نارمَلَس تہٕ اِنسِڈٮ۪نٛٹ یَتھ سوری نارمَلَس تہٕ رِفلٮ۪کٹِڈ ریز درمیان کہِ تَتھ ہَسا چھِ أسۍ وَنان اینٛگٕل آف رِفلٮ۪کشَن أکِس چھِ مےٚ تھوڑا سا تۄہہِ ہومٕژ أکہِ یہِ فِگَر اَکھ أکہِ یُس یہِ ڈاٹِڈ چھُ یہِ نیٖتو تُہۍ یہِ ہَسا چھِ اَکھ مِرَر چھا یہِ چھِ اَکھ شیٖشہِ اَکھ یُتھُے ہَسا لایٹ آیہِ سُہ ٹَکرے اَتھ سۭتۍ تہٕ اَتہِ بَنے زٕ اینٛگٕل گوٚو یُتھُے سُہ اَتھ سۭتۍ ٹَکرے کہِ تُہۍ چھُو اَتھ بَنیو 90 degree اینٛگٕل تہٕ اَتہِ ہَسا گٔے زٕ ریز کِرٛییٹ اَکھ گٔے رِفلٮ۪کٹِڈ رے بیٛاکھ گٔے اِنسِڈٮ۪نٛٹ رے تہٕ یُس منٛزباگ یہِ ڈاٹِڈ چھِ یہِ گٔے نارمَل رے تہٕ یُس ہَسا یہِ اینٛگٕل یِژ پٲٹھۍ ہَسا اینٛگٕل بَنہِ بِٹویٖن نارمَلَس تہٕ رِفلٮ۪کٹِڈ ریز درمیان کہِ آر ییٚمہِ سۭتۍ أسۍ ڈِنوٹ چھِ کَران اَتھ چھِ أسۍ وَنان رِفلٮ۪کٹِڈ اینٛگٕل آف رِفلٮ۪کشَن تہٕ یِژ پٲٹھۍ ہَسا اینٛگٕل بِٹویٖن اِنسِڈٮ۪نٛٹ رے تہٕ نارمَلَس درمیان بَنہِ تہٕ تَتھ چھِ أسۍ وَنان اینٛگٕل آف اِنسِڈٮ۪نٕس تہٕ یہِ ہٮ۪کو أسۍ اَکھ اَمہِ خٲطرٕ اَکھ اٮ۪کٹِوِٹی تہِ اَکھ کٔرِتھ کہِ أسۍ اگر اَنو اَکھ وایِٹ شیٖٹ سُہ لاگو کاڈ بوڈَس پٮ۪ٹھ لاگو تِم چھِ أسۍ آسان لیبارٹرین منٛز تہٕ پَتہٕ اَنو أسۍ اَکھ کَنٛگوٗ اَکھ ییٚمہِ سۭتۍ أسۍ مَسٕج چھِ کَران تہٕ یِم اَتھ کَنٛگوَس یِم کٲم چھِ آسان تہٕ یِم کَرو أسۍ سٲری بنٛد ایٚکسیپٹ مٔنٛزِم تھاووس ییٚلہٕ مطلب منٛزباگ تھاوو أسۍ اَتھ بٔر اَکھ ییٚلہٕ یَتھ أسۍ وَنان چھِ بٔر تہٕ یِم أنٛدۍ أنٛدۍ چھِ بَرِ چھِ تِم کَرو أسۍ سارے اَتھ بنٛد أسۍ ہَسا ہٮ۪کو اَمہِ خٲطرٕ بٕلیک پیپَر تہِ یوٗز کٔرِتھ تہٕ أسۍ کیٛاہ کَرو کٲم کہِ یُتھُے أسۍ یہِ ٹیبلَس پٮ۪ٹھ تھوٚو یہِ شیٖٹ لوگ اَتھ ٹیبلَس پٮ۪ٹھ تہٕ کَنٛگوٗ اون مگر اَسہِ تھوٚو یہِ یاد کہِ کَنٛگوٗ یُس چھِ یہِ ہَسا چھِ اَسہِ پٔرپَنڈِکیوٗلَر تھاوُن اَتھ شیٖٹ پیپرَس سۭتۍ تہٕ پَتہٕ اَنو أسۍ اَکھ ٹارٕچ اَکھ ٹارٕچ اَنو ٹارچ ہٕنٛز لایٹ ترٛاوو أسۍ یُتھُے ہَسا یہِ أسۍ ٹارچ ہٕنٛز لایٹ اَمہِ کَنٛگوٗ منٛز ترٛاوو تہٕ یہِ لایٹ یُس ہَسا چھِ یہِ ہَسا پیٚیہِ قُدرٔتی بیٚکہِ سایڈٕ وٕچھو أسۍ یُس أسۍ مطلب تھوڑا سا ایڈجَسٹمٮ۪نٛٹ چھِ أسۍ اَتھ ٹارچہِ کَرٕنۍ تہٕ کَنٛگوٗ چھِ کَنٛگوٗ منٛز وٕچھو أسۍ کہِ اَکھ رے آف لایٹ ہَسا آیہِ بیٚیہِ ہَسا کَتھ پٮ۪ٹھ پیپرَس پٮ۪ٹھ بیٚکہِ سایڈٕ مطلب یوٗتاہ أسۍ ایڈجَسٹمٮ۪نٛٹ اَتھ مطلب اَتھ ٹارچ ہِنٛز لایٹہِ چھِ کَرُن سون مقصد چھُ یہِ کہِ اَکھ رے آف لایٹ گٔژھ یِم کَنٛگوٗ مٔنٛزۍ گژھٕنۍ پار سُہ ہَسا گٔژھ پیٚنۍ کَتھ پٮ۪ٹھ اَتھ پیپرَس پٮ۪ٹھ تہٕ یُس ہَسا کٲم تہٕ ٹارٕچ چھِ یہِ چھِ اَسہِ تھاوُن یِتھَے پٲٹھۍ تہٕ أسۍ ہٮ۪کو کٔرِتھ کہِ اَکھ أسۍ اَنو اَکھ پٕلین مِرَر اَکھ تھاوو اَتھ درمیانَس منٛز ٹارچہِ تہٕ کَنٛگوِس درمیانَس منٛز تھاوو أسۍ اَکھ کُس پٕلین مِرَر أسۍ کیٛاہ وٕچھو یُتھُے ہَسا صحیح مِرَرَس سۭتۍ یہِ ٹارچہِ ہِنٛز لایٹ سٕٹرایک گژھِ یُس ہَسا رے آف لایٹ چھُ اَتہِ یہِ گژھِ رِفلٮ۪کٹ بیٚکہِ اَندٕ مطلب یہِ گژھِ بیٚکِس اَندَس کُن تہٕ یُس لایٹ رے چھِ یہِ کَرِ سٕٹرایک کُنہِ تہِ سَرفیس سۭتۍ اَتھ چھِ أسۍ وَنان اِنسِڈٮ۪نٛٹ رے تہٕ سُہ رے یُس ہَسا یہِ واپَس یی اَتہِ پٮ۪ٹھ تَتھ چھِ أسۍ وَنان رِفلٮ۪کٹِڈ رے گوٚو ییٚلہِ تہِ ہَسا یہِ کانٛہہ تہِ لایٹ رے کُنہِ چیٖزَس سۭتۍ سٕٹرایک کَرِ ٹَکراے تہٕ تَتھ چھِ أسۍ وَنان اِنسِڈٮ۪نٛٹ رے گوٚو سُہ یورٕ یُس گٔے تہٕ یُس تَتہِ چھِ یِوان واپَس تہٕ تَتھ چھِ أسۍ وَنان رِفلٮ۪کٹِڈ رے تہٕ کیٛاہ کَرو أسۍ کٲم ترٛٮ۪نوَے چیٖز تُلو أسۍ تھوٚد تہٕ یِمَن جایَن ترٛاوو أسۍ لاینہٕ مطلب ترٛاوو پٮ۪نسَل سۭتۍ اَتھ پیپرَس پٮ۪ٹھ أسۍ وٕچھو کہِ پُشن آف پٕلین مِرَر کیٛاہ چھِ تہٕ اِنسِڈٮ۪نٛٹ رے تہٕ رِفلٮ۪کٹِڈ رے پیپرَس پٮ۪ٹھ کَرو أسۍ ڈرٛا کہِ یُس پٲٹھۍ اَسہِ وٕچھ یِژ پٲٹھۍ ہَسا اورٕچ رے آف لایٹ آیہِ
تہٕ اَسہِ کٔر یہِ ڈرٛا یہِ لاین, یہِ گوٚو اِنسِڈٮ۪نٛٹ رے. تِژھ پھِرِ واپَس اَسہِ وٕچھ بیٚکہِ سایڈٕ ہَسا درٛاے یہِ ہَسا گٔے رِفلٮ۪کٹِڈ رے, تہٕ یہِ کٔر اَسہِ رِفلٮ۪کٹِڈ رے ڈرٛا. تہٕ اَتھ منٛز أسۍ وٕچھو, یُتھُے اَسہِ یہِ ڈرٛا کوٚر اَتھ پیپرَس پٮ۪ٹھ, اَتہِ چھِ أسۍ وٕچھان اَکھ اٮ۪نٛگٕل ہَسا چھِ بَنان 90 ڈِگری منٛز باغ اَتھ, تہٕ اَکہِ اَنٛد چھِ اِنسِڈٮ۪نٛٹ رے, بیٚکہِ اَنٛد چھِ نارمَل رِفلٮ۪کٹِڈ رے. یُتھُے ہَسا یہِ لایٹ اَتھ سۭتۍ سٹرٛیک گٔے, تہٕ یُس ہَسا اَتھ منٛز باغ یہِ نارمَل اَکھ لایِن چھِ, اَکھ لایِن چھِ أسۍ ترٛاوان, تہٕ یُس ہَسا رِفلٮ۪کٹِڈ سَرفیس پٮ۪ٹھ تِم پویِنٛٹٕس ساتھ چھِ گژھان, تہٕ اَتھ چھِ أسۍ وَنان نارمَل. گوٚو یُس ہَسا اینٛگٕل بِٹویٖن دَ نارمَل تہٕ اِنسِڈٮ۪نٛٹٕس, تَتھ چھِ وَنان اینٛگٕل آف اِنسِڈٮ۪نٛٹٕس. یُس ہَسا اینٛگٕل بِٹویٖن نارمَل تہٕ رِفلٮ۪کٹٕس, تَتھ چھِ أسۍ وَنان اینٛگٕل آف رِفلٮ۪کشَن. کے گوٚو مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ آمُت سَمٕجھ, کہِ مےٚ چھِنہٕ چوٗنٛکہِ یِم چیٖز ییٚتہِ اٮ۪ویلیبٕل کہِ بہٕ ہاوو تۄہہِ پرٛٮ۪کٹِکٔلی. تہٕ اِن شاٹ وَن أسۍ کہِ لا آف رِفلٮ۪کشَن ہَسا گوٚو سُے کہِ اینٛگٕل آف اِنسِڈٮ۪نٕس ہَسا چھِ آلویز آسان بَرابَر اینٛگٕل آف رِفلٮ۪کشَن, تہٕ یہِ ہَسا گوٚو لا آف رِفلٮ۪کشَن. اَسَلامُ علیکُم.